الله الرحمن الرحيم. قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد: لقد كان لكم في رسول الله أسوة حسنة. آمنت بالله، صدق الله العلي العظيم، وصدق رسوله النبي الأمين المكين الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. وقال النبي صلى الله عليه وسلم: النكاح من سنتي، فمن رغب عن سنتي فليس مني. أو كما قال النبي صلى الله عليه وسلم: النكاح شطر الإيمان. وقال الله تبارك وتعالى في شان حبيبه المصطفى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. سٲری پٔرِو باز بلند: اللهم صل على سيدنا آل سيدنا محمد وأصحاب سيدنا محمد وبارك. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا، صلاة وسلاما عليك يا خليل الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. محفلہِ دِمو زیٖنت نعتِ پاکِ بحضورِ سرورِ کائنات دو عالم سٕنٛدیو کینٛژھو بندو سۭتۍ، انشاءاللہ۔ ییٚمِس ییٚمِس یاد آسہِ، سُہ گُنگنایہِ مےٚ سۭتۍ، ثوابس تہٕ رحمتس گژھِ انشاءاللہ اُمیدوار۔ سرپا دم کریں قربان لولو جان وندیو، جانِ جانان لولو، سر بپا دم کریں قربان لولو جان وندیو، جانِ جانان لولو، دوٗرِ وُچھِم پوٗرٕ سامان لولو جان وندیو، جانِ جانان لولو، دوٗرِ وُچھِم پوٗرٕ سامان لولو جان وندیو، جانِ جانان لولو۔ قدِ نازنین چون عرشہِ کھۄتہٕ بالا، تتھ نوٗرسٕے رٲضۍ چھُ حق تعالیٰ۔ چھُکھ ژٕ نبیَن کھۄتہٕ تھدِ شان لولو جان وندیو، جانِ جانان لولو۔ چھُکھ ژٕ نبیَن کھۄتہٕ تھدِ شان لولو جان وندیو، جانِ جانان لولو۔ ژےٚ ناو چھُے سید المرسلین، ژےٚ ناو چھُے رحمت للعالمین۔ چٲنۍ تعریف در قرآن لولو جان وندیو، جانِ جانان لولو۔ چٲنۍ تعریف در قرآن لولو جان وندیو، جانِ جانان لولو۔ سر بپا دم کریں قربان لولو جان وندیو، جانِ جانان۔ پروردگارا، سون یہِ نعت پرُن کر قبوٗل۔ کریٖما، حٲضِر یِم تہِ پروردگارا، یِمن یہِ حاجت کر روا۔ کریٖم خدایا، گناہ ورٲے اَسہِ حاجت کر روا۔ پروردگارا، أنٛدرٕ نیٚبرٕ یِم اَتھٕ دٲرۍ دٲرۍ، کریٖما، یِہِنٛدۍ حاجت کر روا۔ پروردگارا، بالخصوص کر از دٲدٮ۪ن دادٮ۪ن شفا، مرضدارن کر مرضن شفا، قرضدارن کر قرضس ادا۔ کریم خدا، یہِ محفل بنا سانہِ خٲطرٕ ذریعہ نجات، یہِ بنا سانہِ خٲطرٕ ذریعہ ہدایت، یہِ بنا سانہِ خٲطرٕ ذریعہ مغفرت۔ پروردگارا، اسہِ کر ہدایت، یتھ جماعتس کر ہدایت، کریم سانٮ۪ن بیٚنٮ۪ن کر ہدایت، ماجن کر ہدایت، کریم خدایا بزرگن کر ہدایت، کریم جوانن کر ہدایت۔ پروردگارا، یہِ پرو اتھ پٮ۪ٹھ دِ عمل کرنُک توفیق، یہِ بوزو اتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ اسہِ بناو پٔزۍ یٲرۍ مسلمان، اسہِ دِ حق وننُک توفیق، حقس پٮ۪ٹھ عمل کرنُک توفیق۔ پروردگارا، سانٮ۪ن امواتن مغفرت، حاضرین امواتن مغفرت، کل متان محمدس مغفرت۔ کریم خدایا، کرُکھ تولکُے عالم جان، اسہِ کر دۄشوے عالم جان، برحمتک یا ارحم الراحمین۔ معزز و مکرم، بے حد حمد و ثنا تس رب ذوالجلالس کُن، ییٚمۍ رب ذوالجلالن اولاً أسۍ مسلمان گرو منٛز پٲدٕ کٔرۍ اور تَمہِ پتہٕ دیُتُن اَسہِ توفیق رفیق، کوٚرُن عطا، اَسہِ دیُتُن یَتھ عظمت تہٕ شان واجٮ۪ن محفلہِ منٛز جمع تہٕ یِکوَٹہٕ روبرو تہٕ ملاقات کرنُک توفیق۔ حمد و ثنا پتہٕ لاتعداد درود و سلام بر ذات حضرت محمد عربی صلی اللہ علیہ وسلم۔ چونکہ نکاح کے حوالے کیٛاہ گفتگو کرو، اتھ متعلق چھُ پانے پروردگار قرآن مجیدس منٛز بیان کران، اتھ متعلق چھُ پانے بیان کوٚرمُت ذات محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ محفل چھِ مختصر، تۄہہِ آسہِ معلوم، ییٚتی یوت نہٕ کینٛہہ، بہٕ ییٚتھٮ۪ن تہِ ووتُس، تتھٮ۪ن گٔے ژیٖری تہٕ جلدی یتھ نکاحس منٛز، یوٚتھن تہِ بہٕ ووتُس، ییٚتی یوت نہٕ کینٛہہ۔ لیکن حالانکہ برعکس گژھِ آسُن اتھ، اگر أسۍ بتہٕ لاگو وُنہِ کھیوٚن، وُنہِ لگن گٲنٛٹہٕ ژۄمرٕ، کانٛہہ ونہِ نہٕ نہ حظ ژیر گوٚو۔ ہاں؟ بہٕ چھُس نہٕ تنقید کران کینٛہہ، تنقید برائے اصلاح کر رہا ہوں میں کہ اگر أسۍ باقی باقی چیٖز کرو، کامہِ کرو، تِمن منٛز لگن گٲنٛٹہٕ واد، مگر نکاح یِم الفاظ تہٕ یِم اَمِکۍ فضٲیل چھِ، تِم بیان کرٕنۍ اور یہِ بوزنہٕ خٲطرٕ چھُنہٕ انسان تیار۔ کم قلیل وقتس منٛز گوٚژھ بہٕ تُہنٛدِس خدمت منٛز حاضرِ خدمت۔ اللہ تعالیٰ چھُ اَسہِ قرآنس منٛز حیض دِوان، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ اے بندے خدا، ژٕ گُزارکھ دُنیاہس اندر زندگی، ژےٚ چھے تِتھے کٲٹھۍ زندگی گُزارٕنۍ، یِتھ کٲٹھۍ زندگی گُزٲر پانے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر أسۍ وٕچھو، کامل تہٕ اکمل ذات ٲس اَکٕے ذات، سۄ گٔے ذات پاک حضرت محمد عربی صلی اللہ علیہ وسلم۔ یتھ پہلوس اندر تُہۍ وٕچھِو، تتھ پہلوس اندر چھُ پروردگار سٕنٛدۍ محبوب نبیَن پنُن پان کامیابی دِنُک ثبوت دیُتمُت، ثٲبت دیُتمُت کٔرِتھ۔ اگر ازدوٲجی زندگی وٕچھو، تتھ منٛز چھُ نبی تاجدارو پنُن پان ثٲبت دیُتمُت یہِ کٔرِتھ کہِ بہٕ ہسا چھُس اتھ زندگی منٛز تہِ کامیاب سپدیومُت۔ اگر عبادتس منٛز وٕچھو، تتھ منٛز تہِ چھُ پروردگار سُنٛد محبوب نبی کامیاب سپدیومُت۔ اگر دُنیہٕکۍ معاملات وٕچھو، اتھ منٛز تہِ چھُ تُہُنٛد تہٕ میون تاجدار نبی کامیاب تہٕ کامران سپدیومُت۔ توے چھُ کائناتُک پروردگار اعلان کران قرآن مجیدس منٛز، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ اے بندے خدا، اگر تجھے بھی زندگی گزارنی ہے، اگر ژےٚ تہِ چھُے دُنیاہس اندر کامیاب گژھُن، تیٚلہِ اپناو تِتھے کٲٹھۍ طریٖق، تیٚلہِ پکناو تِتھے کٲٹھۍ پنُن پان، تیٚلہِ گُزار پنُن پان تِتھے کٲٹھۍ، تیٚلہِ اپناو سُے طریٖق یُس طریٖق اوسُے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضورو فرمو، النکاح من سنتی، فمن رغب عن سنتی فلیس منی۔ فرمو کہ یہِ نکاح چھُ میون سُنت۔ ییٚتٮ۪ن چھُ عزیزم محترم جیلانی صاحب، یِم زانن مےٚ، بہٕ زانن یہِ اصل پٲٹھۍ۔ یہِ گژھِ نہٕ معموٗلی زانُن کینٛہہ۔ حضورو فرمو، یہِ چھُ اکھ عظیٖم اکھ عبادت، اکھ عظیٖم اکھ عمل اکھ۔ انسانس پزِ اَمہِ نکاحٕچ اہمیت سمجھٕنۍ۔ یُس نہٕ آز جوانس سمجھ چھُ یِوان، نکاح گوٚو، أمِس چھُ آسان مقصد بدل کینٛہہ۔ یہِ مقصد گوٚو حٲصِل، طلاق بٲزی چھِ شروٗع گژھان، ہاں، لڑاے بٲزی چھِ شروٗع گژھان، گرن منٛز چھِ ژور گرٕ شروٗع گژھان، گرن منٛز چھِ ٲٹھ گرٕ شروٗع گژھان۔ وجہ یہی ہے کہ اَسہِ چھَنہٕ نبی سٕنٛز بُنیٲدی کتھٕ تہٕ بُنیٲدی عمل پتہ آسان، بُنیٲدی طریٖقہٕ پتہ آسان، حضورو کِتھ پٲٹھۍ گُزٲر زندگی۔ حالانکہ تواریخ اگر آپ مطالعہ کرو گے، تواریخ میں لکھا ہے، حضورو چھُ أکِس رِوایتس منٛز 11 گرٕ واجنہِ کٔرمٕژ، أکِس منٛز ستھ، أکِس منٛز نو۔ ییٚلہِ حضوٗرس نو گرٕ واجنہِ اتھس منٛز تجہِ رٹٕنۍ، أکِس مردس چھَنہ تگان اکھ زنان قابوٗ کرٕنۍ کینٛہہ۔ أتھۍ فرمو حضورو، یہِ چھُ میون سُنت، یہِ چھُ میون طریٖقہٕ، یہِ نہٕ کانٛہہ غٲر زٲنِو، یہِ نہٕ بدل کانٛہہ کٲم زٲنِو، یہِ چھُ میون طریٖقہٕ۔ اگر اتھ سۭتۍ محبت کوٚر، من احب، ییٚمۍ مےٚ سۭتۍ محبت کوٚر، من احبنی، ییٚمۍ سۭتۍ مےٚ سۭتۍ محبت کوٚر، کان معی فی الجنہ، سُہ گژھِ مے سۭتۍ جنتس تہِ۔ حضورو فرمو، فمن رغب عن سنتی، وۄنۍ ییٚمۍ انسانن ییٚمہِ نِش بُتھ پھیُر، مونُن نہٕ کِہیٖنۍ، نکاح کوٚرُن نہٕ کِہیٖنۍ، دوٚپُن، ہے، یہِ کَتھ چھُ، اَمہِ سۭتۍ چھُ یہِ گژھان، اَمہِ سۭتۍ چھُ ہُہ گژھان۔ حضورو فرمو، یہِ چھُ میانہِ اُمتی منٛز۔ لیکن سمجھُن چھُ، سمجھُن کیٛاہ چھُ؟ پروردگارن چھُ مخلوق کٔرمٕژ ترٛیٚیو طریٖقو پٲدٕ۔ سمجھِو کتھ۔ بہٕ یۄس کتھ کرٕ تھوڑا مختصر الفاظن منٛز، مگر جامع تہٕ تھوڑا اختصار کرٕ بہٕ تھوڑا تفصیل کہِ تۄہہِ ترِ کتھ سمجھ۔ رۄبن چھِ ترٛیٚیو طریٖقو مخلوق کٔرمٕژ پٲدٕ۔ حضوٗرو کیٛاہ دوٚپ؟ النکاح من، بڑِ بڑِ ؤنِو، النکاح من، نکاح چھُ میون سُنت۔ فمن رغب عن سنتی فلیس منی۔ یہِ چھُ سمجھُن۔ کیٛاہ نکاح چھا اَمے موٗجوٗب لڑکی أنۍ گرٕ تہٕ اَمہِ پتہٕ کرو گپ شپ، اَمہِ پتہٕ کرو موبایلن پٮ۪ٹھ کتھ باتھ، اَمہِ پتہٕ تھاوون گرِ؟ نہ، بلکہ اس کی اہمیت سمجھنی ہے۔ حضور فرمان، النکاح من سنتی، گویا کہ یہِ سُنت چھُ سُہ سُنت یتھ منٛز انسان سٕنٛز کامیٲبی ہٕنٛز وتھ چھِ، یتھ منٛز انسان کامیاب گژھِ، یتھ منٛز أمۍ سٕنٛز معرفت خدا تہٕ معرفت نبی میلہِ۔ مگر اتھ گوٚو برعکس سانٮ۪ن جوانن تہٕ سانٮ۪ن بزرگن، سانٮ۪ن ماجن تہٕ سانٮ۪ن بیٚنٮ۪ن۔ بوٗزِو، ییٚلہِ ترٛیٚیو طریٖقو، کمہِ طریٖقہٕ؟ فرمووُکھ، اکھ مخلوقہ چھِ سُہ، یِمن نہٕ رۄبن نہ ذہن کوٚر عطا، نہ نفس کوٚرنکھ عطا۔ تِم یتھ حالس منٛز چھِ، تتھ حالتس منٛز چھِ رۄب سٕنٛز عبادت کران۔ أچھ ٹِٹوار برابر تہِ چھِنہٕ رۄب سٕنٛز نافرمٲنی کران، تِم چھِ ملائکۃ المقربین۔ یِم چھِ رۄب سٕنٛدِس دربارس منٛز نافرمٲنی کران۔ یُس عظیٖم مخلوق، یُس عظیٖم مخلوق۔ پتہٕ فرمووُکھ، دوٚیِم مخلوق چھِ سۄ، یِمن رۄبن ذہن کوٚر نہٕ عطا کینٛہہ، مگر نفس کوٚرنکھ عطا۔ سونٛچ سمجھ تھوٚونکھ نہٕ، بوٚڑ کُس، لۄکُٹ کُس، وتہِ پٮ۪ٹھ چھا، گرِ چھا، کتہِ چھا؟ فرمووُکھ، یِم گٔے چاروٲے، یِم گٔے چرندٕ پرندٕ۔ یِمن نہٕ یہِ تمیٖز تھوٚو پروردگارن، دوٚپُکھ، یِم گٔے کم؟ گوٚو یِم زٕ مخلوق، فرشتہٕ تہِ، چاروٲے۔ تَمہِ پتہٕ فرمووُکھ، ترٛیٚیِم چھِ سۄ مخلوق، یِمن رۄبن کٔر عقل تہِ عطا، یِمن رۄبن کٔر نفس تہِ عطا۔ یِمن رۄبن کوٚر عقل تہِ عطا، نفس تہِ عطا۔ اَمہِ پتہٕ دوٚپُن، اگر أمِس انسانس یہِ نفسُک صحیح استعمال کرُن، اگر أمِس انسانس یہِ عقل تہِ صحیح استعمال کرٕنۍ، أمِس اوس نکاح کرُن، أمِس اوس طریٖقے مصطفیٰ مدِ نظر تھاوُن، اَمہِ پتہٕ اوسُس نکاح کرُن۔ حضور فرموو، یہِ کٔرِو اعلانیہ طور، یہِ کٔرِو اعلانیہ طور، اتٮ۪ن سمرٲیِکھ نفر 10، یہِ کٔرِو اعلانیہ طور۔ گویا منظور احمد بٹ صٲب یا یپٲرۍ چھِ جیلانی صٲب، یِمو تھوٚو یہِ مدِ نظر، یہِ چھُ نبی سُنٛد سُنت، یہِ گژھِ اعلانیہ طور آسُن۔ حضورو فرموو، ییٚمۍ انسانن میٲنِس سُنتس پٮ۪ٹھ عمل کٔر، پروردگار کرٮ۪س بروزِ قیامت کٮ۪ن 100 مقبول شہیدن ہُنٛد ثواب۔ اَمہِ پتہٕ یہِ کۄس مخلوق چھِ، یِمن رۄبن عقل تہِ کٔر عطا، نفس تہِ، دوٚپُکھ، یہِ چھُ انسان۔ اگر عقل تہِ توٚگُے صحیح استعمال کرٕنۍ، نفس تہِ توٚگُے صحیح استعمال کرٕنۍ۔ رۄب دپان، علماء فرماوان، دپان، أمِس انسانس کرِ پروردگار ملائکن ہٕنٛدِ کھۄتہٕ تہِ اعلایت عطا۔ أمِس کرِ پروردگار تھزر بجر ملائکن ہٕنٛدِ کھۄتہٕ۔ أمِس کرِ پروردگار عزت عطا دُنیاہس منٛز۔ توے رۄب دپان، ولا تہینوا ولا تحزنوا وانتم الاعلون ان کنتم مؤمنین۔ توے شٲعر دپان، تیری سنتوں پہ چل کر میری روح جب نکل کر، ہاں، تیری سنتوں پہ چل کر میری روح جب نکل کر، چلے تم گلے لگانا مدنی مدینے والے۔ گویا کہ انسانس پزِ یہِ نکاح سمجھُن، یہِ نکاح چھُ کیٛاہ؟ یہِ نکاح چھُنہٕ عام سمجھُن کینٛہہ۔ وٕنکٮ۪ن گٔے رخصتی منظور احمد بٹ صٲبنہِ دختری یا أہنٛزِ کورِ صائمہ جان، أمِس درٛایہِ وارٕ کارٕ ییٚمہِ گرٕ منٛز۔ حضوٗرو فرموو، انا ابو البنات، کورٮ۪ن ہُنٛد مول چھُ جناب محمد رسول اللہ۔ کورٮ۪ن ہُنٛد مول چھُ پانے محمد رسول اللہ۔ یہِ چھُ أمِس سمجھُن، یہِ چھَنہٕ کوٗر أمۍ سٕنٛز، أمِس چھُ خطاب پروردگارن کوٚرمُت، أمِس چھُ نبیَن ووٚنمُت، یہِ چھو میٲنۍ کوٗر۔ یِتھ کٲٹھۍ گرِ أمِس ہیہَر بابس، أہنٛدِس مٲلِس، ییٚلہِ أمِس گرِ چھِ آسان کوٗر، أمِس چھُ کُنہِ ساتہٕ سِنِس گژھان نوٗن تیز، مرژٕوانٛگن تہِ گٔے تیز، یہِ چھُنہٕ أمِس کورِ وَنان، دَپان، کینٛہہ چھُنہٕ پرواے، ہیٚچھ۔ مگر یِتھَے کٲٹھۍ گژھِ یہِ سمجھُن، یہِ فلٲنی کوٗر ژاے میٲنِس گرس منٛز، کُنہِ ساتہٕ ہیٚکہِ نوٗن تیز گٔژھِتھ، کُنہِ ساتہٕ ہیٚکہِ مرژٕوانٛگن تیز گٔژھِتھ، مگر یہِ گژھِ نہٕ أمِس بُربل وَنُن، ہے، گرِکیو چھَکھ نہٕ ہیٚچھنٲومٕژٕے، ہے، تِمو چھَکھ نہٕ ہیٚچھنٲومٕژٕے، بلکہِ أمِس پَزِ صبر کرُن، ثٲبت قدم روزُن۔ توے فرماوان پروردگار، دپان، "واما من طغی وآثر الحیاة الدنیا"، ہو اگر وۄنۍ یہِ نفس توٚگُے صحیح استعمال کرُن، پروردگار چھِ دپان، "فإن الجنة هي المأوی"، چانہِ خٲطرٕ تھوٚو مےٚ عزت دار ٹھِکانہٕ تیار کٔرِتھ، سُہ گوٚو جنت۔ "واما من طغی وآثر الحیاة الدنیا"، اگر وۄنۍ دُنیاہس ترجیح دِژٕتھ، یتھ نفس توٚگُے نہٕ صحیح استعمال کرُن کینٛہہ، "فإن الجحیم هي المأوی"، تیٚلہِ روٗزِ پنُن ٹھِکانہٕ، پنُن پان زانان نارِ جہنمس منٛز۔ گوٚو پروردگار دپان، "لقد کان لکم فی رسول اللہ اسوۃ"، بوٗزِو اسوۃ حسنہ کیٛاہ چھُ، پنٕنۍ زندگی کِتھ کٲٹھۍ چھِ گُزارٕنۍ۔ فرماوان حضور علیہ الصلوۃ والسلام، بخاری شریف کہِ حوالہٕ، حضور چھُ صحابہ کبارن فرماوان وعظ، بس بہٕ کرٕ أتھۍ پٮ۪ٹھ اختصار۔ حضور علیہ الصلوۃ والسلام چھُ صحابن فرماوان وعظ، اورٕ گوٚو صحابی اکھ کھڑا، تاجدار ووٚنمَے حض پان، بہٕ حض چھُس مفلس، بہٕ حض چھُس غریٖب، بہٕ حض چھُس نوتوان، بہٕ حض چھُس پریشان، نہ حض مےٚ نہ حض چھُنہٕ کھٮ۪ن چٮ۪ن گرس منٛز، مےٚ دیٖتو پننہِ دربار کینٛہہ۔ سیرت دیکھو حضور علیہ الصلوۃ والسلام تھی کیا؟ تٔمۍ ووٚنو پروردگارن أمۍ سٕنٛزٕے زندگی اپنٲیِو، یِہوٚے بنٲیِو زندگی، پننہِ زندگی منٛز پنُن ماڈل۔ ییٚلہِ پروردگار سٕنٛدِس محبوب نبی یس یہِ عرض آو کرنہٕ، ٹاٹھۍ نبی الجوع، بۄچھِ حض لٔج، کھیٛانٲیِو تو چانٲیِو تو کینٛہہ۔ فرماوان ییٚلہِ حضور علیہ الصلوۃ والسلام چھِ سٲیِل سٕنٛز یہِ کرٛٮ۪کھ بوٗز، أمِس چھُ رۄبن کوٚرمُت پانے خطاب، "وَأَمَّا السَّائِلَ فلا تنهر، ٹاٹھہِ نبی ییٚلہِ تۄہہِ نِش سٲیِل آسہِ یِوان، یہِ ٲسۍزیو نہٕ خٲلۍ کڑان کینٛہہ۔ مگر ییٚلہِ صحابی چھُ نبی سٕنٛدِ دربار یِوان، تاجدارا مےٚ دیٖتو پننہِ دربار کینٛہہ، مگر حضور فرماوان، دپان ییٚلہِ پتھ کُن چھُس نظر تراوان، اتہِ چھُنہٕ میٲنِس دربارس منٛز کِہیٖنۍ۔ حضور نِوان پننہِ گرٕ واجنہِ کرٛیٚکھ، اے میٲنۍ شریٖکِ حیات، اے میٲنۍ رفیٖقِ حیات، اے میٲنۍ گرٕ واجِنۍ، مےٚ ونکھ نا گرس منٛز ما چھی کینٛہہ چیٖز؟ سٲیِل چھُ آمُت اُمید سان، أمِس سٲیِلس دِمو کینٛہہ کھٮ۪ن چٮ۪ن، مگر اورٕ چھِ گرٕ واجنہِ ہٕنٛدِ طرفہٕ آواز یِوان۔ یہِ چھے ژےٚ تربیت پننہِ گرٕ واجنہِ دِنۍ، یہِ چھے ژےٚ پنٕنۍ گرٕ واجِنۍ ہیٚچھناوٕنۍ، یہِ چھے ژےٚ پنٕنۍ کوٗر ہیٚچھناوٕنۍ۔ بوز حضوٗرو کیٛاہ فرمووُے، دوٚپُن تَمہِ وِزِ اِنسانس وَنہِ بروزِ قیام کہِ دۄہ پروردگار، اے میانہِ بندے خدا، ژٕ چھُکھ سُے واللہ میون بندٕ، ییٚمۍ دُنیاہس منٛز پنُن پان کامیاب کٔرِتھ آو، یُس پننہِ گرٕ واجنہِ رٕژ تربیت کٔرِتھ آو، یُس پننہِ کورِ رٕژ تربیت کٔرِتھ آو۔ پروردگار سُنٛد محبوب نبی فرماوان، دپان أمۍ سٕنٛدِ خٲطرٕ یِن ٲٹھویں دروازٕ جنت یَلہٕ ترٛاونہٕ۔ اَمہِ پتہٕ یی أمِس شخصس وننہٕ، او بندہ، او میانہِ غلامہ، نیر گژھ یِمو دروازو کِنۍ، ییٚمہِ دروازٕ خۄش گژھی، تَمہِ دروازٕ گژھ دٲخل۔ ورنہ یُس نماز پرن وول آسہِ، سُہ گژھِ واللہ باب الصلاۃ کِنۍ دٲخل۔ یُس واللہ روزٕ تھاون وول آسہِ، سُہ گژھِ باب الریاء کِنۍ دٲخل۔ یُس زکوٰۃ دِوان وول آسہِ، سُہ گژھِ باب الزکوٰۃ کِنۍ دٲخل۔ مگر یُس پننہِ گرٕ واجنہِ رٕژ تربیت دِوان وول آسہِ، حضوٗرو فرموو، أمۍ سٕنٛدِ خٲطرٕ چھِ ٲٹھویں جنتٕکۍ دروازٕ یَلہٕ گژھان۔ رۄب دَپٮ۪س، ییٚمہِ دروازٕ خۄش گژھی، تَمہِ دروازٕ گژھ دٲخل۔ ییٚلہِ حضوٗر چھِ پننٮ۪ن گرٕ واجنٮ۪ن وَنان، او میانیو رفیٖقِ حیات، اے میٲنۍ شریٖکِ حیات، مےٚ ؤنِو نا گرس منٛز کیٛاہ کینٛہہ چھا کھٮ۪ن چٮ۪ن، ییٚمِس سٲیِلس کرو عطا۔ وۄنۍ بوٗزِو میانیو جوانو، میانیو بُزرگو، أمۍ سٕنٛدِ گرٕ واجنہِ ہٕنٛدِ طرفہٕ کیٛاہ آیہِ آواز۔ اگر سانٮ۪ن گرن منٛز یہِ حال آسہِ، واللہ چھُنہٕ خاندارس گرِ روزُن کینٛہہ، واللہ چھُنہٕ نیٚچوِس گرِ روزُن کینٛہہ، واللہ چھُنہٕ بٲیِس گرِ روزُن کینٛہہ، واللہ چھُنہٕ مامس گرِ روزُن کینٛہہ۔ أمِس آسن گرٕ واجنہِ ہٕنٛدۍ پھٹکار ؤتھمٕتۍ، ژٕ کیٛاہ چھُکھ ییٚتہِ کران؟ گرس منٛز چھُنہٕ کِہیٖنۍ۔ وٕچھ ہمسایو کیُتھ عالی شان بنگلہٕ بنٲے، وٕچھ ہمسایو کِتھ کٲٹھۍ کٔر ترقی، مگر ژےٚ کیٛاہ چھُے گرس منٛز پھکھ ووٚتھمُت؟ یہِ چھِ گرٕ واجِنۍ أمِس خاندارس یِمے جملہٕ اورٕ بیان کران۔ بوز نبی سٕنٛدۍ گرٕ واجِنۍ کیٛاہ فرماوان، دپان چھِس، تاجدارا، تُہۍ کٔرِو عرض، مگر سٲنِس گرس منٛز نہ چھُنہٕ تریشہِ بغٲر کِہیٖنۍ۔ سٲنِس گرس منٛز چھُنہٕ تریشہِ بغٲر کِہیٖنۍ۔ ؤنِو وۄنۍ میانہِ کٔنۍ چھُو خۄدا، دۄیو دۄیو ترٛیٚیو ترٛیٚیو سِنیو بغٲر کھیٚیِو نہٕ زٕہٕنۍ تہِ بتہٕ عام دۄہن منٛز تہِ، مگر نبی سٕنٛدٮ۪ن گرٕ واجٮ۪ن کُن تہِ کٔرِو نظر، نبی سٕنٛز سیٖرت تہِ کٔرِو یاد، نبی سُنٛد طریٖقہٕ تہِ کٔرِو یاد۔ دپان گرٕ واجِنۍ فرماوان، دپان چھِس، تاجدارا، تریشہِ بغٲر چھُنہٕ کِہیٖنۍ۔ اَمہِ پتہٕ دوٚیمہِ گرٕ واجنہِ کُن پھیران، وۄنۍ آسہِ ہا اتھ گرس منٛز یی، اورٕ تہِ یِوان یِہوٚے جواب، تاجدارا، تریشہِ بغٲر چھُنہٕ کِہیٖنۍ۔ ترٛیٚیمہِ کُن پھیران، ژوٗرمہِ کُن پھیران، کٲنٛسہِ گرس منٛز آسہِ ہا ضروٗر نہ ضروٗر، مگر تمامن ہٕنٛدِ طرفہٕ یِوان یِہوٚے آواز، تاجدارا، سانہِ گرِ نہ چھی کِہیٖنۍ تریشہِ بغٲر، بس تریش چھِ سٲنِس گرس منٛز موٗجوٗد، بیٚیہِ نہ چھی کھٮ۪ن چٮ۪ن یا رسول اللہ۔ مگر ییٚلہِ حضوٗر چھُ یہِ بوزان، سٲیِل چھُنہ آمُت، یہِ سٲیِل چھُنہ سٲر کٔرِتھ کھٮ۪ناوُن تہٕ چاناوُن۔ حضوٗرو کوٚر وۄنۍ پننٮ۪ن صحابن خطاب، او میانیو وفادارو، او میانیو جانثارو، تلا تۄہہِ منٛز چھا کانٛہہ تیُتھ یارا، تیُتھ وفادارا، تیُتھ جانثارا، یُس ییٚمِس میٲنِس سٲیِلس از گرِ مہمان بنایہِ؟ بخاری کے حوالے میں بات کر رہا ہوں۔ فرماوان ییٚلہِ صحابیو بوٗز، پروردہ صحابی، پروان صحابی، عاشق صحابی، یار صحابی، دیوان صحابی، فرماوان اکھ صحابی گوٚو کھڑا، تاجدارا، یہِ مہمان کٔرِوُن از مےٚ حوالہٕ۔ ییٚلہِ تُہۍ نبی سٕنٛز سیٖرت بوٗزِو، ؤدِو، ؤدِو واللہ۔ تاجدارا، یہِ سٲیِل کٔرِوُن مےٚ حوالہٕ، بہٕ حض نِمن از یہِ گرٕ، بہٕ کھیٛاناوَن چاناوَن۔ دَپان واللہ رۄب حضوٗر چھُ سٲیِل کران حوالہٕ، مہمان چھُس حوالہٕ کران۔ فرماوان ییٚلہِ گرٕ چھُ واتان، اَمہِ پتہٕ چھُ واللہ یِہوٚے صحابی نبی سُنٛد پروردٕ، صحبتِ صالح ترا صالح کُنن، صحبتِ طالح ترا طالح کُنن۔ یہِ چھُنا ووٚنمُت پرٛانیو، ژوٗرس سۭتۍ پکو ژوٗرٕے بنو، پیٖرس سۭتۍ پکو پیٖرٕے بنو۔ یِم وۄنۍ نبیَس سۭتۍ آسان پکان، تِمن ہُنٛد حال کیٛاہ چھا؟ فرماوان ییٚلہِ صحابی گرٕ ووت، أمۍ ووٚن پننہِ گرٕ واجنہِ، اے میٲنۍ شریٖکِ حیات، مےٚ ووٚنُکھ نا گرس منٛز چھُیا کینٛہہ کھٮ۪ن چٮ۪ن، گرس منٛز چھا کینٛہہ رِزق موٗجوٗد؟ آز چھُے نہٕ مےٚ پنُن پوٚژھ آمُت، آز چھُے نہٕ مےٚ پنُن مہمان آمُت، آز چھُے مہمان سوٗزمُت پانے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر گرٕ واجِنۍ بوٗزِو کیٛاہ فرماوان، ؤنِو وۄنۍ میانہِ کِنۍ چھُو خۄدا، سانٮ۪ن گرن منٛز تہِ چھا یی حال؟ سانٮ۪ن گرن منٛز تہِ چھا یی چلان؟ أسۍ ہے واللہ اگر پوٚژھ گرِ، سانٮ۪ن بیٚنٮ۪ن ہے کھژان ڈٮ۪کس گیٚنہِ، سانٮ۪ن ماجٮ۪ن کھژان ڈٮ۪کس گیٚنہِ۔ واللہ یِم چھِ امہِ ساتن خاندارس تِتھ کٲٹھۍ ونان، دپان چھِس، کارا بارا چھی نا کینٛہہ، ژٕ چھُکھ پرٛٮ۪تھ دۄہ یِمن انان بُلٲوِتھ، ژٕ چھُکھ پرٛٮ۪تھ دۄہ انان مہمان بُلٲوِتھ۔ مگر رۄبس گژھِ نجات منٛگُن یِژھن گرٕ واجنٮ۪ن نِش، رۄبس گژھِ منٛگُن یِژھن گرٕ واجنٮ۪ن نِش نجات۔ فرماوُن ییٚلہِ وۄنۍ گرٕ ووت، أمۍ صحابین ووٚن أمِس پننہِ گرٕ واجنہِ، اے میٲنۍ شریٖک حیات، ونکھ نا گرس منٛز چھا کینٛہہ موٗجوٗد؟ دپان یہِ ؤژھٕس اور، دوٚپنس، میانہِ سردار، میانہِ سرتاج ووٚنمے پان۔ دوٚپنس، یِم اولاد چھِ، یِم زٕ شُرۍ چھِ، یِمنٕے ہِنٛدِ خٲطرٕ چھِ یہِ کھٮ۪ن چٮ۪ن رٔنِتھ، نہ چھِ چانہِ خٲطرٕ تہٕ نہ چھِ میانہِ خٲطرٕ۔ دوٚپنس، وۄنۍ کیٛاہ کرو؟ دوٚپنس، نبیَن چھُنا مہمان سوٗزمُت۔ دوٚپنس، وۄنۍ کیٛاہ کرو؟ دوٚپنس، ییٚلہِ کال چٮ۪ن واتی، ییٚلہِ رات واتی، ییٚلہِ مہمان لاگہِ کھیوٚن چیوٚن، ژٕ ترٛٲوزِ بانہٕ برونٛٹھ کُن۔ یا ٲس نبی سٕنٛز سیٖرت، یا ٲس نبی سٕنٛدٮ۪ن صحابن صوٗرت۔ أسۍ ہا بٔلی ونان أسۍ چھِ نبی سٕنٛدۍ دیوان، أسۍ ہا بٔلی ونان أسۍ چھِ نبی سٕنٛدۍ عاشق، أسۍ ہا نبی سٕنٛدۍ بٔلۍ درود خوان، أسۍ ہا حقیٖقی نبیَس پٮ۪ٹھ نعت پرن وٲلۍ، میٖلاد مناون وٲلۍ، مگر یتھ دِلس منٛز نا چھُنہٕ عشقِ نبی بسیومُت، یتھ دِلس منٛز نا چھُنہٕ سیٖرتِ نبی بسیومُت، یتھ دِلس منٛز نا چھُنہٕ طور طریٖق نبی سُنٛد بسیومُت، یتھ منٛز نا چھُنہٕ دِلس منٛز نبی سُنٛد طریٖق بسیومُت، صحابن ہُنٛد طریٖق بسیومُت۔ ؤلِو بوٗزِو فرماوان، دوٚپنس، ییٚلہِ کال چٮ۪ن انہِ گٔٹ واتی، پلیٹ ترٛٲوزِ سارنٕے برونٛٹھ کنہِ، مگر بچن دیٖزِ دِلاس، یِم سوزٮ۪کھ، یِم گژھن نہٕ ہُشار گژھٕنۍ کینٛہہ۔ ییٚلہِ بانہٕ ترٛاوکھ برونٛٹھ کُن، امہِ پتہٕ ترٛٲوزِ مہمانس کھٮ۪ن چٮ۪ن، اور امہِ پتہٕ گٔژھۍ وارٕ وارٕ اتھ ژٲنٛگِس نِش، یہِ ژونٛگ ژھٮ۪ورٲوزِ۔ یہِ ژونٛگ ژھٮ۪ورٲوزِ، امہِ پتہٕ یُتھُے مہمان گژھِ سار کٔرِتھ، ییٚلہِ کھیٚیہِ چیٚیہِ، امہِ پتہٕ گٔژھۍ دُبارٕ تہٕ ژونٛگ زٲلزِ۔ أمِس مہمانس گٔژھی نہٕ پتہ لگٕنۍ، أمِس مہمانس گٔژھی نہٕ پتہ لگٕنۍ، یِمو چھا کھیوٚمُت یا نہ چھُکھا، أمِس تہِ گٔژھی پتہ لگٕنۍ، یِمو چھُ کھیوٚمُت۔ فرماوان، یُتھُے ژونٛگ آو ژھٮ۪وراونہٕ، یِہوٚے عمل آیہِ کرنہٕ، مہمانن کھیوٚو چیوٚو، مگر یُتھُے وۄنۍ پگاہ ووت در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ نبی سٕنٛدِ دربار ووت، وۄنۍ ما وۄنۍ تاجدارا، نہ حظ، اَسہِ روٗدی راتھ فاقے، چٲنِس مہمانس کھیانو چانو۔ اگر اَسہِ آسہِ عمل کٔرمٕژ، أسۍ بوزناوو گۄڈٕ 10 تحصیٖل، أسۍ بوزناوو 10 گام، نہ حظ، فلٲنی سُنٛد مہمان اوس راتھ، پانہٕ روٗدُس فاقے، یہِ کھیانو۔ کیٛازِ أسۍ وَنو اَتٮ۪ن تہِ بٔڑی مےٚ گٔژھۍ نہٕ نیرٕنۍ۔ أسۍ دَپو اَتٮ۪ن تہِ گژھِ وَنُن، تو یہِ کوٗتاہ چھُ واللہ سخی سخاوت کرن وول، پانہٕ روٗد فاقے تہِ ہُمن کھیانوُن، مگر صحابن ہُنٛد طریٖقہٕ اوس نہٕ یہِ کینٛہہ۔ ییٚلہِ وۄنۍ نبی سٕنٛدِ دربار وٲتۍ، تاجدار چھُنا زانان، نبی چھُنا أنٛدرِم حال زانان، نبی چھُنا نیٚبرِم حال زانان۔ بخاری شریف کہِ حوالہٕ فرماوان واللہ تاجدارن، یُتھُے یہِ صحابی وُچھ، اَمہِ پتہٕ دوٚپنس، او میانہِ یارا، میانہِ پروان، میانہِ رفیقہ، میانہِ شفیقہ، یہِ ژےٚ راتھ میٲنِس مہمانس سۭتۍ کوٚرُتھ۔ نبی تاجدارس ما ووٚن؟ یہِ ژےٚ میٲنِس مہمانس سۭتۍ ناراض کوٚرُتھ، دوٚپنس، تتھ پٮ۪ٹھ گوٚوُے رٲضۍ خۄدا تہٕ بیٚیہِ خۄداے سُنٛد رسوٗل۔ نیر، اتھ عملہِ پٮ۪ٹھ کری پروردگار جنت عطا۔ توے چھُ اعلیٰ حضرت فرماوان، اور کوئی غیب کیا تم سے نہاں ہو بھلا، جب نہ خدا ہی چھپا تم پہ کروڑوں درود۔ وۄنۍ چھُ نکاح سمجھُن، توے فرمو حضور صلی اللہ علیہ وسلم، مہ کٔرِو دُنیا دُنیا، بس اختصاراً مہ کٔرِو دُنیا دُنیا، مہ ؤنِو ہُہ تہِ میونُے، مہ ؤنِو یہِ تہِ میونُے، مہ ؤنِو ہُہ زٔمیٖن تہِ میونُے، مہ ؤنِو یہِ زٔمیٖن تہِ میونُے، مہ ؤنِو فلٲنی چیٖز تہِ میونُے، فستٲنی چیٖز تہِ میونُے، باقٕے چیٖز تہِ میونُے، مکان تہِ میونُے، جایداد تہِ میٲنی، گاڑِ تہِ میٲنی، بنگلہٕ تہِ میٲنی۔ أمِس اِنسانس میون کران کران یَڑٕے کھسان۔ أمِس اِنسانس نہٕ یہِ میون ونان ونان یَڑٕے کھسان۔ مگر حضوٗرن فرمو صلی اللہ علیہ وسلم، فرمو کائناتس آو ترٛیٚیو چیٖزو بغٲر زٕہٕنۍ چھُنہٕ پنُن کِہیٖنۍ۔ تاجدارا، کُس کُس چیٖز آس؟ دوٚپُن، یُس لُقمہٕ کھٮ۪کھ، یُس بۄن کُن ووٚتھُے، یہِ زٕہٕنۍ چھُ پنُن، یُس وۄنۍ بانس منٛز چھُ، یہِ زٕہٕنۍ چھُنہٕ پنُن کینٛہہ۔ کیٛازِ ژےٚ ہیٚکی موت کُنہِ تہِ ساتہٕ شِکار کٔرِتھ۔ کل نفس ذائقۃ الموت، کُنہِ تہِ ساتہٕ ہیٚکی موت ژےٚ شِکار کٔرِتھ۔ وَل سمجھ، اَمہِ پتہٕ دوٚپُے حضور صلی اللہ علیہ وسلم، دوٚپُن، یُس لباس آسی لٲگِتھ، یُس پلو آسی لٲگِتھ، یُس کپُر آسی لٲگِتھ، یِہوٚے زٕہٕنۍ چھُ پنُن، یُس المارٮ۪ن منٛز تَتھ دِتھ تھوٚوُتھ، یہِ تھوٚوُر لباس الگ، یہِ رشتہٕ دارن نِش گژھنس الگ لباس، گِنٛدنہٕ خٲطرٕ لباس الگ، زٔمیٖنس باغس منٛز تھاونہٕ خٲطرٕ لباس الگ۔ دوٚپُن، یہِ زٕہٕنۍ چھُنہٕ پنُن کینٛہہ۔ اَمہِ پتہٕ دوٚپُن، ترٛیٚیِم زٕہٕنۍ چھِ اعمال الصالحات، یِم رٕژ رٕژ عمل کرکھ، یِمے زٕہٕنۍ چھِ پنُن۔ توے رۄب دپان، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ ییٚمِس پنٕنۍ ازدواجی زندگی کامیاب آسہِ کرٕنۍ، تٔمِس چھِ پنٕنۍ پان، تٔمِس چھِ پنٕنۍ زندگی تِتھے کٔنۍ گُزارٕنۍ، یِتھ کٔنۍ گُزٲر جناب محمد۔ صلی اللہ علیہ وسلم۔ توے چھُ أکِس جایہِ شٲعر وَنان، رہبرو رہنما نبی زانُن، رہبرو رہنما نبی زانُن، یی ونان در قرآن خدا پانے۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ علی الاختصار۔ مےٚ چھِ پَیی، یہِ چھُ نِکہٕ مۄدُر تہٕ میوٗٹھ موضوع، مۄدُر تہٕ میوٗٹھ۔ اگر تُہۍ میٛانہِ زبٲنۍ بوٗزِو، خۄش گٔژھِو تُہۍ، لیکن وقت چھُنہٕ اجازت دِوان کینٛہہ، اس لیے اختصاراً کرو أسۍ انشاءاللہ تلاوت خطبہٕ۔ خطبہٕ کرو تلاوت، اَمہِ پتہٕ کرو ایجاب و قبول، نکاح چھُ تی۔ پزِ پننہِ گرٕ واجنہِ رٕژ تربیت دِنۍ۔ بس پیغام چھُ یی، رٕژ تربیت دِنۍ، رٕژن کامہِ ہٕنٛز تعلیٖم دِنۍ، نماز ہیٚچھناونہِ، روزٕ ہیٚچھناونہِ، زکوٰۃ ہیٚچھناوُن۔ حضوٗرو فرموو صلی اللہ علیہ وسلم، یُس گرٕ واجِنۍ پننِس خاندار سٕنٛز اکھ پلو چھَلہِ، کٔژ پلو؟ زیادٕ ما، اکھ پلو۔ تُہُنٛد پروردگار کرِ اَمہِ بدلہٕ 1000 نیکی عطا۔ عام کتھا چھےٚ کہِ 1000 نیکی کرٮ۪س عطا، 1000 گۄناہ کرٮ۪س نامۂ اعمالس منٛز معاف اور 1000 درجات کرٮ۪س پروردگار نامۂ اعمالس منٛز عطا۔ یہِ چھُ نکاحس واریاہ فضیلت تہٕ شان، مۄدُر تہٕ میوٗٹھ یُس یہِ عمل تہٕ عبادت چھِ، سۄ چھِ یِہوٚے نکاح۔ حضوٗرن فرموو، نکاح سۭتۍ چھُ اِنسانس اَمہِ پتہٕ نصف دیٖن گژھان مُکمل۔ أمۍ سٕنٛدۍ چشمہٕ چھِ گۄناہو نِش بچان، أمۍ سٕنٛدۍ کن چھِ گۄناہو نِش بچان، أمۍ سُنٛد شرمگاہ چھُ گۄناہو نِش بچان، مگر اَمہِ پتہٕ چھُ أمِس نصف تقویٰ، نصف دیٖن، ییٚلہِ خۄدایس کھوژِ، ییٚلہِ مٲلِس ماجہِ فرما بردٲری کرِ۔ توے چھُ گرٕ واجنہِ گۄڈٕنیُک حق أمۍ سُنٛد خاندار سُنٛد، اور أمِس مہراز چھُ گۄڈٕنیُک حق پننِس مٲلِس تہٕ ماجہِ ہُنٛد۔ یِم تہِ گژھن نہٕ پامال کرٕنۍ کینٛہہ، حقوٗق گژھن نہٕ پامال کرٕنۍ کینٛہہ۔ اگر نہٕ وۄنۍ کُنہِ ساتہٕ خاندارِنۍ أمِس پننِس ہیہَر باب سٕنٛز اطاعت تہٕ خدمت کرِ نہٕ، مانہِ نہٕ حُکُم، تَمہِ ساتہٕ گژھِ نہٕ أمِس ہیہَر بابس گیٚنۍ تہٕ ڈٮ۪کس کھسٕنۍ، ہے، وۄنۍ چھُنہٕ مونُن کِہیٖنۍ، بلکہِ اگر یہِ کرِ، یہِ گژھِ احسانٕے مانُن۔ اگر یہِ کرِ، یہِ گژھِ احسانٕے مانُن۔ اگر نہٕ وۄنۍ کوٚرُن تہِ، تَمہِ پتہٕ تہِ گژھِ رفع دفع کرُن، کِہیٖنۍ تہِ وَنُن۔ أمِس چھُنہٕ یہِ حق، یہِ ضروٗری أمِس پننِس، أمِس ہیہَر باب سٕنٛز تہٕ ہَشہِ سٕنٛز اطاعت تہٕ خدمت کرٕنۍ۔ وۄنۍ اگر ژےٚ کٔرنٕے، ژٕ زٲنۍ زِ یہِ کوٗر کۭژاہ چھِ رٕژ خاندارٕچ تہٕ رٕژ تربیت واجِنۍ، رٕژ کوٗر، أمۍ کٔر میٲنۍ خدمت۔ أمِس خاندارس چھُ گۄڈٕنٮ۪تھ پننِس مٲلِس ماجہِ تھاوُن۔ أمِس چھُ ہُمۍ سُنٛد حق تہِ تھاوُن، أمۍ سُنٛد حق تہِ تھاوُن۔ اَمہِ پتہٕ چھِ بیٚیہِ پرنٕچ کوٗشِش کرٕنۍ، خاص کر یِم سانٮ۪ن جوانن منٛز۔ أسۍ چھِ، اگر تُہۍ وٕچھِو، یورٕ آسان، گژھان آسان، وۄنۍ اَسہِ چھِ کٲشِر برادٔری، کٲشِر برادٔری چھِ تَتھ تھاوان اَتھ، کینٛہہ چھُنہٕ پَرواے، گوٚو تہٕ وَلہٕ کینٛہہ چھُنہٕ پَرواے۔ مگر یِم خان برادٔری ہِنٛدۍ چھِنہ، تِمَن اگر معموٗلی گژھِ نا خاندارَس سۭتۍ، تِم چھِ واو واتان مولوی صٲبَس نِش، حضرت یِتھ کٲٹھۍ حض گوٚو، حضرت یِتھ کٲٹھۍ حض گوٚو۔ یِم چھِ گَرٕ واجٮ۪ن تہٕ پانہٕ ؤنۍ خاندار تہٕ خاندارِنۍ آسان کالچَن کَمرَس منٛز، گوٚو تو تو میں میں، اورٕ یورٕ، اورٕ یورٕ کیٛاہ تام جالَس منٛز، اورٕ یورٕ ژوٚل، أمِس ژوٚل طلاق نیٖرِتھ۔ أمِس ژوٚل نا طلاق نیٖرِتھ زورٕ۔ یہِ چھُ پَتہٕ اَمہِ پَتہٕ وَنان خاندارَن، تہٕ کیٛاہ نہ چھُ پَرواے، مےٚ ہا گوٚو یہِ اَلہٕ غٲبَن۔ وۄنۍ نہ وۄنۍ کٲنٛسہِ وَنان، ژٕ بِہزِ ییٚتی۔ طلاقٕکۍ مسٲیِل چھِ أمِس اِنسانَس ہیٚچھِنۍ۔ طلاق اگر أمِس اَلہٕ غٲبَن تہِ ژوٚل نیٖرِتھ، أمِس ژوٚل نیٖرِتھ، یہِ اوس گِنٛدان گِنٛدان، پَکان پَکان، اَسان اَسان، ہے، ہے، طلاق۔ یہِ اوس حساس، بشاش، یہِ اوس ہوش و حواسس منٛز، طلاق ژوٚل نیٖرِتھ۔ یہِ اوس غٲفِل، أمِس ٲس نہٕ پَتہٕے بہٕ کیٛاہ چھُس، بہٕ چھُس زورٕ زورٕ کَتھٕ کَران، أمِس سۭتۍ چھِ لڑٲے کَران، أمِس ژوٚل طلاق نیٖرِتھ۔ أتھی پیوٚو طلاق، یہِ چھُ أمِس پٮ۪ٹھ حرام سَپدان۔ اَمہِ پَتہٕ چَلہِ نہٕ اَتھ نیت ویت مےٚ ٲسا، یِم چھِ صریح الفاظ۔ بیٛاکھ گٔے کِنایہ الفاظ، کُنہِ ساتہٕ چھِ یِژھ لڑٲے گژھان، یہِ چھو تۄہہِ پَیی، بٲژَن دۄن ہِنٛز لڑٲے کیٛاہ گٔے، تُہۍ زٲنِو پانَے، ہا؟ کُنہِ ساتہٕ چھِ یِژھ لڑٲے گژھان، ہُہ چھُ وَنان، مےٚ گژھن دفعہ یِم کَرٕ بہٕ۔ ہے، وۄتھ وۄتھ ٹِٹھ دیر۔ اگر أمِس اَتھ طلاقٕچ نیت ٲس، أمِس چھُ پٮ۪وان زٕ طلاق۔ کٔژ طلاق؟ یہِ چھُ اَمہِ پَتہٕ اَکے طلاقُک مٲلِک روزان، یہِ چھُ أتھی أمِس بَنان حرام۔ یہِ چھُنہٕ سانٮ۪ن جوانَن تہٕ سانٮ۪ن بیٚنٮ۪ن کیٛاہ آسان اَمیُک تصوُر، اَمیُک سونٛچٕے۔ ہے کوٚرُکھ، یہِ چھُ دَپان أمِس کٲشُر کینٛہہ نہٕ پَرواے، یہِ نہٕ کٲنٛسہِ وَنان، نیٚبرٕ ؤنۍ زِ نہٕ کَتھ کِہیٖنۍ، ژھۄپہٕ کٔرۍ زِ۔ کوٚر مےٚ، یہِ کٔر مےٚ جہلَس منٛز اوسُس بہٕ ہٮ۪نامُت، مےٚ ووٚن یہِ۔ طلاقَس منٛز صریح الفاظ، یُس طلاق وَنہِ، تَتھ منٛز چھےٚ نیت ویت، چاہے ژٕ مذاقَن وَن تہٕ چاہے ژٕ ہوش و حواس سان وَن۔ یہِ طلاق گوٚو تہٕ گوٚو۔ اس لیے چھُ خیال پٮ۪وان تھاوُن، گَرٕ واجنہِ سۭتۍ چھُ تٔمِس تِتھَے کٲٹھۍ پٮ۪وان رُت سلوٗک کَرٕنۍ۔ حضوٗر ٲسۍ پانہٕ گَرٕ واجنہِ سۭتۍ رُت سلوٗک کَران، پانہٕ پنٛنِس دہانَس منٛز رَٹان، اَمہِ پَتہٕ ٲسۍ پنٛنہِ گَرٕ واجنہِ دِوان۔ آز آسِو تُہۍ گَرَن منٛزٕے بِہِتھ، مُفتی صٲب اورٕ یورٕ بُزرگ سٲنۍ، یِم دَپان گَرٕ واجنہِ اگر خاندار سُنٛد ژھوٚٹ کھیوٚو تہٕ نِکاح مۄکلیو، خاندارن اگر خاندارنہِ ہُنٛد نِکاح ژھوٚٹ کھیوٚو تہٕ نِکاح مۄکلیو، چھُنہ حض وَنان؟ یہِ چھُنہ عام کَتھ۔ مگر حضوٗر اوس عائشہ صدیقہ پانہٕ دِوان، حضرت رٔٹِو ژاپان ٲس، اَمہِ پَتہٕ ٲس کیٛاہ کَران؟ اَمہِ پَتہٕ ٲس پانہٕ دِوان ژٲپِتھ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ الغرض یِمو چیٖزو سۭتۍ چھُنہٕ نِکاح پھٕٹان، مگر ہُم چیٖز چھِ أمِس ضروٗری طلاق کَمہِ سۭتۍ چھُ گژھان تہٕ کَمہِ سۭتۍ چھُنہٕ گژھان۔ اس لیے اللہ تعالیٰ دِیِن زیادٕ وننہٕ کھۄتہٕ، بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ خطبہٕ کرو تلاوت۔ خطبس منٛز تھٲیِو تُہۍ ضروٗری اہم کتھ یاد۔ انشاءاللہ اتھ پٮ۪ٹھ کرٕ بہٕ بیٚیہِ بیان۔ اَسہِ چھُ بیٚیہِ حال ییٚتہِ قریباً 2-3 دۄہہِ بیٛاکھ نکاح۔ انشاءاللہ تَمہِ دۄہ کرٕ بہٕ بیٚیہِ انشاءاللہ وضاحت۔ یہِ چھُ مُدُر تہٕ میوٗٹھ موضوع، یہِ چھُ پانہٕ یِوان اتھ بیان کرنس منٛز، سامعیٖنن کوٗتاہ آسہِ یِوان۔ ییٚلہِ ایجاب قبوٗل گژھِ، نکاح چھُ تیُتُے۔ مالہٕ ترٛاوُن چھُ نکاح۔ یِم لیکھۍ مےٚ، یِم چھِنہٕ نکاح۔ سمجھ عزیٖزو۔ ییٚتٮ۪ن یِم چوٗنہٕ ووٗنہٕ، یہِ ترٛاوُن، یہِ ڈیکوریشن ویکوریشن کرٕنۍ، یہِ چھُنہٕ نکاح۔ ژٕ یِکھ وٕنکٮ۪ن للہٕ مت محبت سان، مایہِ سان، اَتی کرکھ ژٕ عزیٖزم محترمس کرکھ وٕنکٮ۪ن نالہٕ مٔتۍ، یہِ چھُنہٕ نکاح، یہِ چھُنہٕ رشتہٕ۔ رشتہٕ چھُ ییٚلہِ ژٕ ییٚتٮ۪ن اقرار تہٕ انکار کرکھ۔ سمجھ آو؟ یی چھُ نکاح۔ ییٚلہِ ایجاب و قبوٗل گژھِ، اَسہِ چھُ ییٚتٮ۪ن عزیٖزم پانے محترم جیلانی ڈار صٲب، یِم دِن تیوٗت زورٕ اقرارس منٛز جواب، یِم أمِس شٲہِد چھِ، یِم تہِ گژھن بوزٕنۍ، سامعیٖن چھِ، یِم تہِ گژھن بوزٕنۍ۔ مسلہٕ یاد رکھنہِ، یہِ لگہِ کُنہِ ساتہٕ ضروٗرت، خاصتاً سٲنۍ مہراز صٲب یِم آسان چھِ، یِم چھِ تھوڑا منٛدچھان۔ منٛدچھان کیٛاہ، ییٚلہِ یِمن ونان چھِ، تۄہہِ کوٚروٕ حظ قبوٗل؟ کلس۔ اگر نہٕ یہِ کٲنٛسہِ بوٗزُے، نکاح آو نہٕ۔ کوٗتاہ اہم چھُ یہِ۔ نکاح آو نہٕ۔ بیٚیہِ یِم تَمہِ طرفہٕ اَسہِ لڑکی ہِنٛدِ طرفہٕ فیروز صٲب چھُ اَسہِ ییٚتٮ۪ن وکیٖل أمۍ سٕنٛدِ طرفہٕ، یہِ تہِ کرٛٮ۪کھ، اہن حظ، مےٚ بخُش یوٗت زورٕ، أمۍ سٕنٛدۍ شٲہِد گژھن بوزٕنۍ، اہن حظ، أمۍ بخُش أمۍ سُنٛد نفس، اور سامعیٖن تہِ گژھن أمۍ سُنٛد یہِ نفس، أمۍ سُنٛد یہِ قبوٗلیت، أمۍ سُنٛد یہِ بخشش بوزٕنۍ۔ انشاءاللہ خطبہٕ کرو تلاوت، خطبس منٛز بیٚہمو تِتھَے کٲٹھۍ ادب سان، احترام سان، یِتھ کٲٹھۍ جمعہ کِس خطبس منٛز چھِ روزان، با ادب با نصیب، بے ادب بے نصیب۔ خطبہٕ کرو تلاوت، اَمہِ پتہٕ کرو انشاءاللہ ایجاب و قبوٗل اور مختصر کرو دعا، یُس تہِ یتھ منٛز دعا چھُ یِوان کرنہٕ، اللہ تعالیٰ چھُ سُہ پننہِ دربار قبوٗل کران۔ سٲری تھٲیزیو رُت رُت دعا پننٮ۪ن پننٮ۪ن ذہنن منٛز تہِ مدِ نظر۔ اللہ تعالیٰ تھٲیِن اَسہِ سارنٕے بصحت و سلامت۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشدا، ومن يعصهما فإنه لا يضر إلا نفسه ولا يضر الله شيئا. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ونسأل الله أن يجعلنا ممن يطيعه ويطيع رسوله ويتبع رسوله ويتبع رضوانه ويجتنب سخطه، فإنما نحن به وله. أما بعد. آز اوس مورخہ 9 محرم الحرام 1444 ہجری مطابق 7 اگست 2022 بروز اتوار بوقت برابر 9 بجے تہٕ 10 منٹ۔ یُس محترم منظور احمد بابا ولد غلام قادر بابا ساکنہ دربگام سٕنٛدِس دولت خانس پٮ۪ٹھ اکھ محفل نکاح شرعی مطابق تفصیلات زیر وکالتن منعقد گئی۔ زیر وکالتن، اصالتن، زیر وکالتن گئی منعقد۔ اور یتھ منٛز اسہِ ناکح یعنی دُلہا یعنی مہراز سُنٛد ناو چھُ محترم جیلانی ڈار ولد حاجی غلام قادر ڈار ساکنہ قصبہ یار۔ أمۍ سُنٛد شٲہِد چھُ محترم شکیل احمد ڈار ولد حاجی غلام قادر ڈار ساکنہ قصبہ یار۔ أمۍ سُنٛد دوٚیِم شٲہِد چھُ اعجاز احمد صوفی ولد عبدالعزیز صوفی، ساکنہ شادی مرگ۔ اور منکوحہ دلہن یعنی مارنہِ ہُنٛد ناو چھُ محترمہ صائمہ منظور بٹ بنت منظور احمد بٹ، ساکنہ دربگام۔ اور أمۍ سُنٛد وکیل چھُ محترم فیروز احمد بٹ ولد عبدالعزیز بٹ، ساکنہ دربگام۔ أمۍ سُنٛد گۄڈٕنیُک شٲہِد چھُ محترم غلام نبی بٹ ولد غلام محی الدین بٹ، ساکنہ دربگام۔ أمۍ سُنٛد دوٚیِم شٲہِد چھُ محترم امتیاز احمد اہنگر ولد مرحوم عبدالغنی اہنگر، ساکنہ دربگام۔ اور یُس تفصیلات مہرٕ تھان نقدٕ دِنس، یُس کُل مہرٕ آو تھاونہٕ، سُہ آو 6,32,500 رۄپیہِ تھاونہٕ۔ اتھ منٛز آو 6,12,500، یہِ آو بصورت زیورات، اور 30,000 آو بصورت مہر۔ یہِ سورُے مِلٲیِتھ آو سورُے کتھ منٛز تھاونہٕ؟ مہرس منٛز۔ یہِ سورُے مہر آو 6,32,500 رۄپیہِ۔ یہِ سورُے گوٚو ییٚتہِ ادا۔ اور یُس لڑکی یعنی مارنہِ ہُنٛد طرفہٕ کِہیٖنۍ چھُنہٕ بخشش، باقٕے ادا چھُنہٕ کرُن کِہیٖنۍ۔ باقٕے یُس یہِ تھان زیورات وغیرہ، یہِ سورُے آو تھاونہٕ مہرس منٛز۔ انشاءاللہ وۄنۍ کرٕ بہٕ ایجاب و قبول۔ بہٕ چھُس بیٚیہِ متوجہ گژھان تِمن حضراتن کُن، یِم اَسہِ گۄڈٕنیتھ لڑکی ہٕنٛدِ طرفہٕ وکیل چھِ، اور اَمہِ پتہٕ چھِ بذاتِ خود اَسہِ محترم ییٚتھٮ۪ن اَسہِ عزیٖزم بِہِتھ، میون بوے، تو یِم تہِ تھاوَن خیال، تو یِمن مےٚ یِم گُزٲرِشات کٔرۍ، یِم تھاوَن اُکُن بھرپوٗر خیال۔ بہٕ کرٕ انشاءاللہ شروع اَمہِ ایجاب و قبولٕچ۔ بسم اللہ الرحمن الرحیم۔ محترم فیروز احمد بٹ صٲب ولد عبدالعزیز بٹ، ساکنہ دربگام، کیٛاہ حض تُہۍ چھِو حض پننہِ موکلہ محترمہ صائمہ منظور بنت منظور احمد بٹ، ساکنہ دربگام سُنٛد نفس 6,32,500 مہر کِس عوضس محترم جیلانی احمد ڈار ولد حاجی غلام قادر ڈار، ساکنہ قصبہ یار سٕنٛدِس نفسس پٮ۪ٹھ بخشان؟ خدا تہٕ نبی امام اعظم سٕنٛدِس مذہبس پٮ۪ٹھ یہِ نفس غلام جیلانی ڈار ولد حاجی غلام قادر ڈار، ساکنہ قصبہ یار سٕنٛدِس نفسس پٮ۪ٹھ بخشان؟ بخشِو حض، بخشِو حض۔ تۄہہِ شٲہِدو بوٗزوا حض یِہُنٛد بخشُن؟ بوٗزوا حض یِہُنٛد بخشُن؟ تۄہہِ حٲضرو بوٗزوا یِہُنٛد بخشُن؟ بہٕ چھُس وۄنۍ محترم عزیزم جیلانی احمد ڈار صٲب ولد حاجی غلام قادر ڈار صٲب، ساکنہ قصبہ یار۔ کیٛاہ حض تُہۍ چھِوا محترم فیروز احمد بٹ ولد عبدالعزیز بٹ، ساکنہ دربگام سُنٛد موکلہ محترمہ صائمہ منظور بنت منظور احمد بٹ، ساکنہ دربگام سُنٛد نفس 6,32,500 مہر کِس عوضس مع نان و نفقہٕ پننِس نفسس پٮ۪ٹھ قبول کران؟ خدا تہٕ نبی مد نظر تھٲیِتھ، امام اعظم سٕنٛدِس فقہ کِس اصوٗلس پٮ۪ٹھ خدا تہٕ نبی مد نظر تھٲیِتھ، تُہۍ چھِوا صائمہ جان سُنٛد نفس پننِس نفسس 6,32,500 مہر کِس عوضس مع نان و نفقہٕ پننِس نفسس پٮ۪ٹھ قبول کران؟ کوٚروٕ حض قبول؟ کوٚروٕ حض قبول؟ تۄہہِ شٲہِدو بوٗزوا حض یِہُنٛد قبول؟ تۄہہِ سامعیٖنو بوٗزوا حض یِہُنٛد قبول؟ بوٗزوا حض یِہُنٛد قبول؟ وآخر دعوانا أن الحمد لله رب العالمين، الحمد لله رب العالمين، والصلاة والسلام على سيد المرسلين وعلى آله وأصحابه أجمعين۔ اولاً چھُس بہٕ بذاتِ خود پننہِ طرفہٕ، اور بیٚیہِ چھُ ییٚتٮ۪ن اَسہِ عزیزم محترم پیر نصیر احمد صٲب، اور یِمن ہٕنٛدِ طرفہٕ بیٚیہِ چھِ ییٚتٮ۪ن جملہ احباب اَسہِ، رفقا اَسہِ، یِمن ہٕنٛدِ طرفہٕ کورِ مٲلِس چھِ مبارک باد پیش کران، اور ییٚتٮ۪ن چھِ أمِس بوے، ییٚتٮ۪ن شکیل صٲب، أمِس چھِ مبارک باد پیش کران۔ دعا کرو پروردگارس کُن، پروردگارا، یِمن دۄن دَرٮ۪ن کر پانہٕ ؤنۍ برکت عطا، یِمن دۄن دَرٮ۪ن کر پانہٕ ؤنۍ ماے تہٕ محبت عطا، یِمن دۄن دَرٮ۪ن کر پانہٕ ؤنۍ عزت عطا، یِمن دۄن دَرٮ۪ن کر پانہٕ ؤنۍ سُے محبت عطا، یُس محبت اوس جناب محمد رسول اللہ، یُس محبت اوس عائشہ صدیقہ رضی اللہ تعالیٰ عنہس۔ سُہ نکاح آو ییٚتھۍ محرمس منٛز کرنہٕ، یاد تھٲیزیو، ہاں؟ سُہ نکاح آو ییٚتھۍ محرمس منٛز کرنہٕ، 10ہمہِ محرم الحرام۔ حالانکہ اَڑٮ۪ن رِوایتن منٛز آمُت، صرف چھُ رٮ۪تس منٛز اختلاف، اَڑٮ۪ن رِوایتن منٛز آمُت حضرت علی المرتضیٰ فاطمہ الزہرا سُنٛد نکاح تہِ آو ییٚتھۍ منٛز کرنہٕ۔ کتھ منٛز؟ محرم الحرام چھُ عظمت وول تہٕ شان وول رٮ۪تھ۔ انشاءاللہ پروردگارس کُن کرو دعا، پروردگارا، یس یہِ حاجتس کر روا، گڑاورا یس یہِ حاجتس کر روا۔ کریم خدا اس کر دٲدۍ لدن دادن شفا، مرضدارن کر مرضن شفا، قرضدارن کر قرضس ادا۔ کریم حاضر بیمارن کر شفا، یم گام کٮ۪ن بیمارن کر شفا۔ پروردگار یم ہسپتالن اندر بیمار تِمن شفا۔ کریم یم گرن منٛز بیمار تِمن شفا، یم دربستر بیمار تِمن کر شفا۔ کریم خدا یم ماجو منٛز بیمار تِمن کر شفا، یم بچو منٛز بیمار تِمن شفا، یم بزرگو منٛز بیمار تِمن شفا، یم جوانو منٛز بیمار تِمن شفا۔ کریم خدا یم ہسپتالن اندر بیمار تِمن بیمارن کر شفا۔ کریمہ، یِم لا علاج گٔمٕتۍ تِمن بیمارن شفا۔ کریمہ، لا علاج گژھنہٕ نِش نجات، لا علاج مرضہٕ نِش نجات۔ پروردگار، ہسپتال وانہٕ نِش نجات۔ پروردگار، ہسپتال دُکان نِش نجات۔ پروردگار، گٲیلاتو نِش نجات، وارداتو نِش نجات۔ کریم خدا، آسمانی بلایو نِش نجات۔ کریم، زمینی بلایو نِش نجات۔ کریم، سٲنِس زراعتس برکت، سٲنِس فصلس برکت، سٲنِس کاروبارس برکت، سٲنِس عزتس برکت، سٲنِس آبروس برکت، سٲنِس علمس کر برکت، سٲنِس علمس کر برکت، سٲنِس حلمس کر برکت۔ کریمہ، سٲنِس پیار و محبتس منٛز کر برکت۔ کریمہ، سٲنِس پیار و محبتس منٛز کر برکت۔ کریمہ، ہاو قرآنُک بہار، ہاو اسلامُک بہار، ہاو دینُک بہار، ہاو عزتُک بہار، ہاو دینُک بہار، ہاو وقارُک بہار۔ کریمہ، بالخصوص کر بے اولادن صالح اولاد عطا، بے اولادن نیک اولاد عطا، بے اولادن صالح اولاد، بے اولادن نیک اولاد۔ کریمہ، یِمن حلم نہٕ وُنہِ اولاد سۭتۍ بٔرِتھ، پروردگار، از پتہٕ ییٚمے دربار حلم۔ پروردگار، یس اولادِ نرینُک طمع تس ان جمع، یس کورِ ہُنٛد طمع تس ان جمع۔ پروردگار، یِم بیٚنہِ ماجہِ دٲرِتھ تِمن سون خریدار، کورِ مالٮ۪ن سورُے سامان، گوٚبرِ مالٮ۪ن کر یٲری، عیال بارن کر یٲری، تنگ دستن کر یٲری، بے روزگارن روزگار، بے کارن رُت کار، بے چارن رُت چار۔ کریمہ، یِم جوان پڑھا لکھا تِمن سوز روزگار۔ پروردگار، تِمن سوز روزگار۔ پروردگار، تِمن سوز روزگار۔ پروردگار، پتھر پیمتٮ۪ن یٲری، پتھر پیمتٮ۪ن کر یٲری، پتھر پیمتٮ۪ن کر دستگیری، یتھ جماعتس کر دستگیری، یِم جماعتٕکۍ حاجت روا، یِم قومٕکۍ حاجت روا، یہِ گام کرُن آباد، یہِ گام تھاوُن سلامت، لۄکٕٹۍ بٔڑۍ سلامت، ماجہِ بیٚنہِ سلامت، تمام تھاوُکھ سلامت، یۄس یہِ حاجت تس کر روا۔ کریمہ، گۄناہ ورٲے یۄس یہِ حاجت تس روا۔ پروردگارا، یُس ییٚتٮ۪ن بیٚنہِ تہٕ بٲیِس رِشتہٕ سپدیو، کریمن کر پانہٕ ؤنۍ ماے تہٕ محبت عطا، اتحاد و اتفاق عطا، برکت کرُکھ عطا، تِتھے کٲٹھۍ کرُکھ محبت عطا، یِتھ کٔنۍ فاطمہ تہٕ زہرا علی المرتضیٰ ہس محبت اوس، کریمہ، تِتھے کٲٹھۍ کرُکھ محبت عطا، یِتھ کٲٹھۍ سٲنِس آدم علیہ الصلوۃ والسلام، پروردگار، حوا علیہ السلامن محبت اوس، تِتھے کٲٹھۍ کرُکھ محبت عطا، یِتھ کٲٹھۍ سٲنِس پیغمبر پروردگار حضرت موسیٰ علیہ الصلوۃ والسلام، حضرت صفورس محبت اوس، پروردگار، ماے تہٕ محبت کرُکھ عطا۔ کریمہ، کرُکھ پننہِ ازوٲجی زندگی منٛز کامیاب، کرُکھ کامیاب کامران۔ پروردگارا، ییٚتٮ۪ن یہِ بیٚنہِ درٛاے، پروردگارا، أمِس دِ برداشت کرنُک توفیق۔ پروردگارا، أمِس دِ برداشت کرنُک توفیق۔ پروردگارا، أمِس دِ برداشت کرنُک توفیق۔ بالخصوص کر سانٮ۪ن امواتن مغفرت، حاضرینن امواتن مغفرت، ییٚمہِ محلہٕ کٮ۪ن امواتن مغفرت، خلوتانِ محمدس مغفرت۔ پروردگارا، یِم زانوکھ، یِم نہٕ زانوکھ، تِمن کر مغفرت۔ بالخصوص مشتاق احمد بابا صٲب، کریمہ کرُس مغفرت۔ غلام رسول بابا صٲب، کریمہ کرُس مغفرت۔ حاجی عبداللہ، پروردگارا، کرُس مغفرت۔ میٲنِس بٕڈببس کریمہ کرُس مغفرت۔ پروردگارا، ییٚتٮ۪ن چھُ ٹوٹھ أہنٛدِس مٲلِس کر مغفرت۔ کریمہ، یِم تہِ درٛٲمٕتۍ، پروردگارا، غلام رسول، پروردگارا، پتھ تٔمِس تہِ کر مغفرت۔ بیٚیہِ چھُ پروردگارا تنویر صٲب، أہنٛدِس مٲلِس کر مغفرت، أہنٛدِ ماجہِ تہِ کر مغفرت۔ بیٚیہِ چھِ أسۍ ہمساے، یِم تہِ ہمساین منٛز درٛٲمٕتۍ، پروردگارا، غلام حسن گٔے، تٔمِس چھُ مول موج درٛٲمُت، کریمہ، تٔمِس تہِ کر مغفرت۔ غلام قادر بابا صٲب، یا دولت خانس پٮ۪ٹھ نکاح گوٚو، کریمہ، تِمن تہِ کر مغفرت۔ یِم تہِ أسۍ زانو یا یِم نہٕ زانو، کریمہ، تِمن کر مغفرت۔ ناو ہٮ۪نٕچ چھَنہٕ ضروٗرت۔ کریمہ، یِم آدم سے لے کر عیدم تک وُنِس تام درٛٲمٕتۍ، تِمن کر مغفرت۔ کریمہ، شہدائے کربلا سان، شہدائے کشمیرن سان۔ کریمہ، اَسہِ ییٚلہِ نہٕ تیٚلہِ نِش با ایمان، پتہٕ لاکھ منٛز یہِ خلعتِ ایمان۔ بہٕ باشی نبی آخر الزمان، بہٕ باشی شاہِ جیلا، بہٕ باشی شاہِ سلطان۔ ییٚلہِ نہٕ تیٚلہِ نِش با ایمان۔ یِمو سوالہِ توٗرۍ ذِمہٕ دٲری تھٲومٕتۍ، پروردگارا، تِمن تہِ کر مغفرت۔ کرُکھ تور تہِ عالم جان، اَسہِ کر دۄشوَے عالم جان۔ پروردگارا، اَسہِ ییٚلہِ نہٕ تیٚلہِ نِش با ایمان، یہِ کلمہ معظم تھٲوزِ نِوان نِوان دِل و زبان جٲری تہٕ سٲری۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ السلام علیکم۔